اس لیے عرض چھُ یِہوٚے کرُن، یۄس یہِ کورِ آز وننہٕ یِوان چھُ سانہِ، ہے، ژےٚ کیازِ چھے گرس، یہ گھر کی چار دیواری ہمیں قبول نہیں ہے، میرا جسم میری مرضی۔ زن یتھ برِ صغیرس منٛز یِم نعرٕ أمِس خاتوٗنہِ دِنہٕ آے۔ مگر یاد گژھِ آسُن أمِس اُمت چہِ کورِ، خاتوٗنہِ دوٚپ، مےٚ دیٖتو حظ اجازت، بہٕ تہِ گژھٕ ہا شہیٖد۔ فرموس، الزمی بیتک ان اللہ سیرزقک الشہادہ۔ ژٕ کر گرِ قرار، اللہ تعالیٰ کری شہادت عطا۔ راوی دپان، أمِس خاتوٗنہِ ٲسۍ لوٗکھ پتہٕ زِندَے ونان شہیٖدہ، تِکیازِ أمِس ٲس شہادتٕچ بشارت دِژمٕژ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امیُک مطلب گوٚو، ییٚلہِ یہِ کوٗر بے جا آوارٕ پھیرنہٕ ورٲے پننِس گرس اندر چھِ قرار کران، یُس تہِ تٔمۍ سُنٛد ٹایم گرس منٛز چھُ نیران، سُہ چھُ جہاد۔ یۄس تہِ یہِ خاتوٗن اتھ حالتس اندر گُزرے، سۄ چھےٚ شہادت۔ ظاہر کتھ چھِ کہِ یہِ چھُنہٕ خسارُک سودا۔ دوٚیِم ذمہ دٲری یۄس أمِس خاتوٗنہِ پٮ۪ٹھ چھِ، سُہ چھُ ییٚمہِ ساتہٕ نِکہُک مقام چھُ واتان۔ نِکہٕ کِس مقامس پٮ۪ٹھ چھِ أمِس خاتوٗنہِ کہِ ژےٚ ہسا چھی نکاح کرُن، مگر ژٕ کس سۭتۍ کرکھ؟ ژٕ پانے کٔرۍزیو غور کہِ اگر یِمن سٹیپن پٮ۪ٹھ اکھ خاتوٗن عمل پیرا روزِ، تٔمۍ سٕنٛدِ اکہِ اکہِ، یِم زن تٔمۍ سٕنٛدۍ جسچرز چھِ آسان، حرکات و سکنات چھِ آسان، تٔمۍ سُنٛد وۄتھُن بِہُن بنہِ ریفارمیشن تہٕ سُدھار، اصلاح۔ اکھ اکھ حرکت بنہِ تٔمۍ سُنٛد اصلاح۔ ژھوٚٹِس اندر کرٕ بہٕ عرض، ییٚلہِ یہِ باپردٕ خاتوٗن چھےٚ گرِ نیران، یۄس أمِس پٮ۪ٹھ نظر پٮ۪وان، بیٚکِس خاتوٗنہِ پیٚیہِ نظر، یۄس نہٕ پردٕ چھِ، تٔمِس چھِ دعوت میلان پردٕ کر۔ مرد یُس تٔمِس وٕچھان، تٔمِس چھِ دعوت میلان، چانہِ خٲطرٕ چھُنہٕ یہِ صحیح کہِ ژٕ کرکھ پنٕنۍ نظرٕ آوارٕ أمۍ وۄپر خواتیٖنن کُن۔ گوٚو، أمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ ادا چھِ پتہٕ بنان اصلاحی کوٗشش۔ ییٚمہِ ساتہٕ نِکہٕچ کتھ واتہِ، امہِ ساتہٕ چھِ أمِس خاتوٗنہِ ذمہ دٲری، فاظفر بذات الدین، دیندارس دِ ترجیح۔ اذا اتاکم من ترضون دینہ و خلقہ فزوجوہ۔ ییٚلہِ دیٖن تہٕ اخلاق رُت آسن، سُہ رشتہٕ کر قبوٗل۔ یہِ چھُنہٕ مردسٕے یوت خٲطرٕ۔ تمام شریعتٕکۍ احکام چھِ مردن ہٕنٛدۍ پٲٹھۍ خواتیٖنن ہٕنٛدِ خٲطرٕ تہِ، سوائے یُس تِمن دۄین منٛز اکھ أکِس سۭتۍ تتھ حُکمس خاص آسہِ کران، ییٚلہِ کانٛہہ شرعی دلیٖل آسہِ۔ اس لیے ییٚلہِ أمِس خاتوٗنہِ نِکہُک موقعہٕ یی، تُہۍ کٔرِو پانے انداز۔ مےٚ چھِ الحمدللہ کینٛہہ تِم تہِ بٔچی وٕچھمَژ، یِم دَپان، مےٚ حظ ووت نِکہُک موقعہٕ، مےٚ ؤنۍتو، میٛانہِ خٲطرٕ کیٛاہ لِسٹ چھُ، یُس زَن بہٕ پنٛنِس خانٛدارَس نِش تَس محاسبہٕ کَرٕ یا تَس بارَس منٛز کَرٕ چیک، سُہ چھا یِمَن چیٖزَن پٮ۪ٹھ؟ تُہۍ کٔرِو پانَے اندازٕ، ییٚلہِ اَکھ خاتوٗن مُطالبہٕ کَرِ، میون خاندار، بہٕ چھَس نہٕ مُشرِکس سۭتۍ نکاح کرنہٕ خٲطرٕ تیار۔ سُہ ٲسۍتن یوٗ این اوُک جنرل سیکرٹری، تٔمۍ سٕنٛدِ خٲطرٕ چھُ مےٚ پننہِ محلُک سُہ صفٲیی کرمچاری قابلِ قبوٗل، یُس مانان آسہِ حقیٖقی معنن منٛز لا الہ الا اللہ۔ یہِ چھِ أمۍ سٕنٛز اصلاحی کوٗشِش۔ نتہٕ اگر دوٚپُن ڈاکٹر صٲب شرکس متعلق، یہِ گوٚو مولوین ہُنٛد زٲویجار۔ دوٚپُن انجینئر صٲب، دوٚپُس یہِ حظ چھُ بدعاتن منٛز مبتلا۔ دوٚپُن یہِ گوٚو یہِ پیٖرن ہٕنٛز پرے، اَسہِ ما ؤنِو یِم فلسفہٕ۔ یِتھ پٲٹھۍ چھُ بگاڑ بڑان۔ بچی دوٚپُکھ، دوٚپہس، دپان چھی خاندار اکھ فرمٲیش، یَس سۭتۍ ژےٚ نکاح کرُن چھی، یُس خاطب چھون چھُ پیغامِ نکاح دِنہٕ وول، دپان چھی ڈُپٹہٕ تھاو کلس پٮ۪ٹھ، أسۍ کرو نکاح، مےٚ چھِ چٲنۍ یِہوٚے شکایت۔ دپان بہٕ چھَس نہٕ یہِ طالبٲنۍ راج ماننہٕ خٲطرٕ تیار۔ سوال چھُ، یہِ کلس پٮ۪ٹھ ڈُپٹہٕ تھاوُن، یہِ کٔمۍ شخصن یا کٔمۍ حکوٗمتن اوس ووٚنمُت۔ یہِ اوس فرماوان اللہ تعالیٰ، بیٚیہِ اوس یہِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ الله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وآله وأصحابه وسلم. أما بعد، فإن أحسن الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى: فلولا كان من القرون من قبلكم أولو بقية ينهون عن الفساد في الأرض إلا قليلا ممن أنجينا منهم واتبع الذين ظلموا ما أترفوا فيه وكانوا مجرمين. وما كان ربك ليهلك القرى بظلم وأهلها مصلحون. وقيل: من الغرباء يا رسول الله؟ قال: الذين يصلحون ما أفسد الناس. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، یُس اہل چھُ کہِ ہمیشہ روزو تٔمۍ سٕنٛدی حمد و ثنا بیان کران۔ محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ بے شمار درود و سلام۔ یِم حقدار چھِ کہِ ہمیشہ روزو تِمن پٮ۪ٹھ درود و سلام پران۔ جمعیت اہل حدیث جموں و کشمیر عمومی پٲٹھۍ تہٕ جمعیت اہل حدیث ضلع گاندربل خصوصی پٲٹھۍ چھُ لائق صد مبارک یِمو یتھ نفسی نفسی ہٕنٛدِس عالمس منٛز اصلاح امت کہِ ناوٕ سۭتۍ یہِ کانفرنس آز ییٚتہِ منعقد کٔر۔ یہِ عنوان چھُ اسہِ اکھ اہم پیغام دِوان۔ یہِ چھِ أکِس نہ زانن وٲلِس خٲطرٕ زانکٲری تہٕ أکِس غافلس خٲطرٕ بیدٲری کہِ دعوت اہل حدیث یِتھ پٲٹھۍ واریاہ لوٗکھ سمجھان چھِ، بٔڑۍ زٕ مغالطہٕ۔ اکھ مغالطہٕ چھُ کہِ اہل حدیث ہسا چھِ یِمنٕے لۄکٹٮ۪ن لۄکٹٮ۪ن کینٛژن فقہی مسلن ہٕنٛدِ لڑایہِ ہُنٛد ناو، نعوذ باللہ۔ دوٚیِم مغالطہٕ چھُ، یہِ جماعت تہٕ یہِ دعوت تہِ ہسا چھِ اُمتس افتراق و انتشارو سۭتۍ نۄقصان واتناونٕچ اکھ سازش اکھ۔ یِمن دُشوٕنی غلط فہمین ہُنٛد چھُ ازالہٕ گژھان ییٚمہِ کانفرنس ہٕنٛدِ ییٚمہِ عنوانہٕ سۭتۍ، تِکیازِ عنوان چھُ اصلاح اُمت۔ گوٚو، یہِ جماعت چھنہٕ فسادس منٛز یقین تھاوان، یہِ چھنہٕ بگاڑس تہٕ تضادس منٛز یقین تھاوان، بلکہ یہِ چھِ اصلاحس تہٕ سُدھارس اندر، تربیتس تہٕ تزکیس اندر یقین تھاوان۔ دوٚیُم مسلہٕ یُس زن چھُ، یہِ جماعت چھنہٕ، یتھ ونو أسۍ جماعت پرستی ہُنٛد، مسلک پرستی ہُنٛد، یا حزبیتُک یا پارٹی بٲزی ہُنٛد ناو، بلکہ یہِ جماعت چھِ اُمتُک، اُمت چہِ لیولہِ پٮ۪ٹھ سونٛچان۔ تہٕ اُمتس کامیٲبی ہٕنٛدۍ تِمے زٕ نسخہٕ یاد پاوان، یِم اسہِ اندر ترٲوۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے چھُس بہٕ ییٚتہِ مبارک دِوان جمعیتس کہِ ییٚمہِ کانفرنسُک آو انعقاد کرنہٕ۔ تتہِ چھُس بہٕ یہِ تہِ ذہن نشین پانس تہِ سامعیٖنن تہِ کرُن یژھان کہِ اتھ عنوانس اندر یِم بٔڑۍ زٕ درس چھِ، یِمن پٮ۪ٹھ تھٲیِو نظر۔ نمبر 1، یہِ جماعت چھنہٕ فساد، بلکہ یہِ جماعت چھِ اصلاح تہٕ سُدھار یژھان۔ نمبر 2، یہِ چھنہٕ کانٛہہ جماعت یژھان جماعتٕچ کانٛہہ آبیٲری، بلکہ یژھان اُمتٕچ آبیٲری۔ تہٕ اللہ تعالیٰ دِیِن اسہِ حقیقی معنن منٛز اُمت مسلمس خٲطرٕ خیر خواہ بننُک تہٕ ثابت گژھنُک توفیق۔ امہِ پتہٕ چھُس بہٕ سارنٕے تِمن صاحبن مبارک کران، یِم ییٚمہِ کانفرنسٕکۍ روحِ روان تہِ چھِ، ییٚمِکۍ متعاونین تہِ چھِ، ییٚمِکۍ خدمتگار تہِ چھِ، یتھ اندر بولن وٲلۍ تہِ چھِ تہٕ بوزن وٲلۍ تہِ چھِ۔ سارنٕے چھُ مبارک ییٚمہِ مبارک کوٗششہِ ہُنٛد حصہٕ بننس پٮ۪ٹھ۔ آیات بینات، چونکہ وقت چھُ مختصر، بالخصوص یِمن مجلسن منٛز۔ آیات بینات یِم تۄہہِ برونٛٹھ کنہِ آسان پرنہٕ آے، یِم چھِ سورۃ ہودٕکۍ، یِمن منٛز اللہ تعالیٰ چھُ فرماوان کہِ کیازِ چھِنہٕ لوٗکن اندر کینٛہہ تِم لوٗکھ یِم زن فسادس اندر پیمتٮ۪ن لوٗکن آسہن منع کران تِہنٛدِ فساد نِش۔ یہِ چھُ اکہِ آیتُک مفہوم تہٕ دوٚیِم آیت زن آیت نمبر 117 چھُ، زن بنیٲدی شاہد چھُ۔ اتھ اندر چھُ اللہ تعالیٰ فرماوان، وما كان ربك ليهلك القرى بظلم۔ تُہُنٛد پروردگار چھُنہٕ کُنہِ تہِ قومس، کُنہِ تہِ بستی ہلاک کران تِہنٛدِ ظُلمہٕ سۭتۍ، تِہنٛدِ نافرمٲنی سۭتۍ۔ نافرمٲنی گٔژھ نہٕ آسٕنۍ، ظُلم گوٚژھ نہٕ آسُن، مگر وۄنۍ اگر اوس، تتھ آسن وجوہات۔ کُنہِ ساتہٕ چھُ انسانس نفس امارہ فسادس پٮ۪ٹھ اُکساوان۔ کُنہِ ساتہٕ چھُس ابلیس، یُس عدو مبین قرار دِنہٕ آو، سُہ بگاڑس پٮ۪ٹھ اُباران۔ کُنہِ ساتہٕ چھِ صحبت طالح انسانس فسادس تہٕ بگاڑس اندر پینُک باعث بنان۔ بواعث چھِ واریاہ۔ مگر اللہ تعالیٰ فرماوان، رب چھُنہٕ بستین ہلاک کران تِہنٛدِ ظُلمہٕ تہٕ نافرمٲنی ہٕنٛدِ باعث، بشرطے کہ شرط اکھ چھُ اتھ خٲطرٕ۔ ہلاکت کیازِ گژھِ نہٕ؟ یُس ظالم آسہِ، یُس نافرمان آسہِ، سُہ چھُ ہلاکت چہِ وتہِ پٮ۪ٹھ۔ اگر تٔمِس عذاب یی، تٔمِس چھِ پانسٕے ملامت کرٕنۍ۔ مگر رب فرمان کہ تُہُنٛد رب چھُنہٕ بستین ہٕنٛزن بستین ہلاک کران، بشرطے کہ وأهلها مصلحون۔ سورۃ ہود، آیت نمبر 117۔ بشرطے کہ تمہِ بستی ہٕنٛدۍ لوٗکھ آسن مصلحین، تِم آسن اصلاح کرن وٲلۍ، تِم آسن سُدھار کرن وٲلۍ۔ امیُک مطلب گوٚو، نافرمٲنی اگر گٔے، یہِ چھُ بشریتُک تقاضہٕ، اگر أسۍ ونو اتھ۔ گٔژھ نہٕ گژھٕنۍ، سُہ چھُ شرعُک حُکم۔ مگر وۄنۍ ییٚلہِ گٔے، پتہٕ چھُ یہِ عذابُک اندیشہٕ روزان۔ مگر رب فرماوان، عذابس اندر چھِ کینٛہہ چیٖز بنان اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ رُکاوٹ۔ تِمن اندر چھُ اکھ صفت کہِ تتھ قومس اندر گژھن آسٕنۍ مصلحین۔ مصلحین گٔے ریفارمرز۔ مصلحین گٔے یِم زن سُدھارٕچ کوٗشش آسن کران۔ گوٚو، یُس زن یِم اصلاحی کوٗشِش چھِ آسان، یِم زن یِم سُدھارٕچہِ جمٲژ تہٕ چھۄکہٕ چھِ آسان، یِم افراد چھِ آسان، یِمن ہُنٛد ییٚتہِ یِمن پانس تہِ فیض و فٲیدٕ چھُ، تتہِ چھُ قومن ہٕنٛدِس اجتمٲعی عذابہٕ نِش نجاتُک اکھ باعث یِم اصلاحی کوٗشِشہٕ آسان۔ یِمے چھِ تِم وۄپر یِمن مُبارک کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسند احمد کٮ۪ن الفاظن منٛز، یِم کم حض غربا، یِم کم حض وۄپر یِمن تُہۍ مُبارک کران؟ فرمووُکھ، الذين يصلحون ما أفسد الناس۔ لائق مُبارک تِم یِم تتھ سُدھاران آسن، یہِ لوٗکھ بِگاڑان آسن۔ گوٚو، اوے کِنٮ۪تھ یہِ سٲرٕے اصلاحی کوٗشِش، اصلاحی اُمت کانفرنس، یتھ اندر پرٛٮ۪تھ کانٛہہ فرد شٲمِل، یِم سٲری چھِ لائق مُبارک۔ میون مُبارک چھُ اتھ خٲطرٕ لۄکُٹ، یہِ مُبارک چھُ کوٚرمُت اعلیٰ سطحس پٮ۪ٹھ کائناتٕکۍ وتہٕ ہاوٕکۍ ہادی اعظم حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تہٕ اللہ تعالیٰ بنٲوِن اَسہِ تہِ اتھ مُبارک افرادن ہٕنٛدِ اتھ کوٗششہِ اندر شریٖک تہٕ اُمیدوار۔ امہِ پتہٕ یِتھ پٲٹھۍ تۄہہِ وننہٕ آو، یُس یہِ مُبارک کوٚر رسول اکرم صلی اللہ علیہ وسلم، یہِ سُدھار کرن والٮ۪ن، یہِ شیرن والٮ۪ن، سنبھالن والٮ۪ن، تِم چھا مردٕے یوت کِنہٕ مستوٗراتٕے یوت کِنہٕ دۄشوے؟ ظٲہِر کتھ چھِ یہِ، تِم چھِ دۄشوے۔ کیازِ چھِ دۄشوے؟ تِکیازِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، انما النساء شقائق الرجال۔ سننن منٛز صحیح حدیث مبارک کہ خواتین چھِ مردن ہٕنٛدی اکھ حصہ۔ تِم چھِ مردن ہٕنٛدی اَمہِ جماعتٕکۍ، اگر انسانیت کے طور پر ونو، نصف انسانیت خواتین۔ اگر امت کے طور پر ونو، نصف امت چھِ خواتین۔ اس لیے ییٚتہِ سُدھارٕچ ذمہ دٲری مردن پٮ۪ٹھ، تتہِ سُدھارٕچ ذمہ دٲری خواتینن پٮ۪ٹھ۔ یہِ چھُ بیٛاکھ اکھ پیغام۔ تۄہہِ گژھِ پتہ آسُن، برِ صغیٖرس منٛز چھُ اکھ لڑٲے اکھ یہِ تہِ کہِ مستوٗراتن چھا عبادت گاہس منٛز، مسجدِ منٛز اژنہٕ دیُن۔ یِم کیس چھِ پتہٕ عدالتن منٛز واتان۔ الحمدللہ، اہل حدیث دعوت یۄس من و عن چھِ یژھان طریقہ کار حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚتہِ چھِ أسۍ کران عرض یِہوٚے اُمتس، بیٚیہِ انسانیتس۔ مسلمان چھُنہٕ صرف عبادت کرن وول تہٕ وظیفہٕ پرن وول، بلکہ یہِ چھُ سماج سُدھار، بلکہ ونو انسانیت سُدھار۔ یُس یہِ انسانیت سُدھار چھُ، یہِ چھُنہٕ مردٕے یوت۔ اسہِ نِش چھُ یہِ مِشن تِتھے پٲٹھۍ خواتیٖنن ہُنٛد، یِتھ پٲٹھۍ یہِ مردن ہُنٛد چھُ۔ سوائے یہِ چھِ طریٖقہ کارس اندر کینٛہہ ہنا اختلاف، یُس طریٖقہ کارٕکۍ اختلافٕکۍ اصوٗل دِتۍ قرآنِ مجیٖدن بیٚیہِ سُنتِ رسول کریم صلی اللہ علیہ وسلم۔ وۄنۍ ییٚلہِ أسۍ خواتیٖنن ہٕنٛدِ خٲطرٕ، چوٗنٛکہِ الحمدللہ ساروی کھۄتہٕ خٲر یُس یتھ ٹاپِکس خٲطرٕ چھُ، سُہ چھُ اَسہِ ییٚتہِ نَس الکلیۃ السلفیہ للبنات چہِ بچی تہِ موجوٗد، یِم زن اتھ خواتیٖنن ہٕنٛدِس اصلاحی کوٗششن اندر، یتھ کٔشیٖرِ اندر یِمن أسۍ ونان چھِ ٹارچ بیررز، مشعلِ راہ۔ امہِ علاوٕ تہِ واتہِ تُہنٛدِ ذٔریعہٕ تہِ تہٕ ریکارڈنگ ذٔریعہٕ تہِ یہِ مضموٗن یا یِم یاد دہانی واریاہن اُمتِ مسلمہ کٮ۪ن خواتیٖنن نِش۔ گۄڈٕنیُک مسلہٕ چھُ أمِس خاتوٗنہِ خٲطرٕ، ییٚلہِ ژےٚ وَنو أسۍ، ژےٚ چھُے سُدھارُن، ژےٚ گژھی گۄڈٕ پتہ آسُن بِگڑیومُت کیٛاہ چھُ۔ بٮ۪مارس ییٚلہِ ڈاکٹرس نِش بٮ۪مار چھُ گژھان، دَپٮ۪س، "مےٚ کر علاج۔" ڈاکٹر چھُ گۄڈٕ پرٛژھان، "وَن سا ژےٚ تکلیٖف کَتھ چھُے؟" ییٚلہِ أسۍ تکلیٖفٕچ کرو کتھ یتھ اُمتس منٛز، انسٲنی زندگی ہٕنٛدۍ تہٕ اسلٲمی زندگی ہٕنٛدۍ چھِ بٔڑۍ ترٛےٚ مٲدان آسان۔ گۄڈٕنیُک مٲدان گوٚو ایٖمٲنی تہٕ اعتقٲدی مٲدان۔ دوٚیِم مٲدان گوٚو تعبدی تہٕ عملی مٲدان۔ ترٛیٚیِم مٲدان گوٚو اخلٲقی یا خلقی مٲدان۔ ییٚلہِ تُہۍ یتھ اُمتس پتہٕ، ییٚلہِ وٕنکیٚنس تُہۍ انسانیتس نظر چھِو تراوان یتھ زمانس منٛز، ایمان و اعتقاد کِس بارس منٛز تہِ چھِ یتھ زمانس منٛز أسۍ ساروی کھۄتہٕ زیادٕ بگڑیمٕتۍ، ساروی کھۄتہٕ زیادٕ پتھ تہٕ شکست خوردٕ۔ اکھ عقل مند نفر، وٕچھِو اعتقادُک مسئلہٕ، ییٚمۍ پننہِ اکھ رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ پتہٕ انٹیلیجنٹ آسنہٕ، پنُن جینیس آسنُک یُس تٔمِس رۄبن یہِ نعمت دِژ، یہِ چھُ بعضے پوٗرٕ کٔشیٖرِ اندر گۄڈٕنِچ پوزیشن بڑٮ۪ن امتحانن اندر حٲصِل کران۔ امہِ پتہٕ چھُ پتہٕ ساروی کھۄتہٕ تھزِ رینکہِ پٮ۪ٹھ افسر بنان۔ وۄنۍ ییٚلہِ افسر بنیو، وۄنۍ ییٚلہِ ییٖژاہ أمِس کوالیفکیشن چھےٚ، امہِ پتہٕ وٕچھِو معاملہٕ چھُ، پتہٕ چھُ یِہوٚے افسر گژھان تس انسانس یس نہٕ پننہِ پانٕچ پتہ چھےٚ، ییٚمۍ نجاست غلاظت چھےٚ پننِس پانس مٔلمٕژ آسان، أمۍ سٕے دپان، "مےٚ کر تہٕ ژٕ رہبری تہٕ رہنمٲیی۔" یہِ چھِ یتھ زمانس منٛز اعتقٲدی بگاڑُک اکھ نموٗنہٕ، اکھ مثال اکھ، کہِ کتہِ کِتھ پٲٹھۍ کوٚر اسہِ نظر انداز احکم الحاکمین، یتھ متعلق تٔمۍ پانے سوال کوٚر، "الیس اللہ بکاف عبدہ؟" تَلہٕ سا تُہۍ ؤنۍ تو جواب کہِ اللہ تعالیٰ چھُنہ پننِس بندس خٲطرٕ سٮ۪ٹھاہ؟ نیتو عبادت ہُنٛد معاملہٕ، تُہۍ چھِو پانے یہِ وٕچھان۔ پوٗرٕ اُمتس اندر چھِ دُنیاہس اندر ساروی کھۄتہٕ زیادٕ نفر یِم زن لتہٕ مۄنٛجہِ چھِ گژھان، تِم چھِ قبرن پٮ۪ٹھ لتہٕ مۄنٛجہِ گژھان۔ قبر پرستی ہٕنٛدِس مُقابلس منٛز، کمپٹیشنن منٛز۔ تتھ بجایہِ ییٚلہِ تُہۍ وٕچھِو، غیر مسلم چھِ سانٮ۪ن مسجدن ہٕنٛزِ وٲرٲنی ہٕنٛدِس حالس پٮ۪ٹھ ناولہٕ لیکھان۔ دُنیاہس منٛز اگر ہسا تۄہہِ وٲرٲنی ہُنٛد کانٛہہ جاے وٕچھِنۍ آسہِ، سۄ ہسا گٔے مُسلمانن ہٕنٛز مسجد۔ تہٕ قبرن پٮ۪ٹھ اگر تۄہہِ وٕچھُن آسہِ، اکھ بوٚڑ بارٕ تعداد چھُ دُنیاہس منٛز مران، لتہٕ مۄنٛجہِ گژھان۔ کیٛاہ؟ قبرٕ وٲلِس نِش چھِ یٲری حٲصِل کرٕنۍ۔ ییٚلہِ تُہۍ اخلٲقی معاملن ہٕنٛز کتھ کٔرِو، ساروی کھۄتہٕ یُس زن سانٮ۪ن اخلاقن ہُنٛد جنازٕ گاہ چھُ یتھ زمانس منٛز، سُہ گوٚو سون فیس بُک، ییٚمۍ سانہِ ایمان دیٖنی زندگی ہُنٛد فیس، یعنی تمیُک چہرے چھُ بِگوڑمُت۔ تہٕ یہِ سورُے یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، عقاید تہِ بِگاڑس اندر مُبتلا، اعمال و عبادات تہِ چھِ بِگاڑس اندر مُبتلا، اخلاق و عادات تہِ چھِ بِگاڑس اندر مُبتلا۔ اتھ موقعس پٮ۪ٹھ چھِ أسۍ اصلاحٕچ کتھ کران تہٕ خواتیٖنن تِہنٛز ذمہ دٲری یاد پاوان۔ خواتیٖنن ہٕنٛزِ ذمہ دٲری منٛز چھِ 10 مختصر پوینٹس مےٚ تِمن عرض کرٕنۍ۔ مےٚ چھُ امید یِم زن سانہِ بچی ییٚتہِ چھِ بطور خاص طالبات، تِم تھاون یِم چیٖز زیادٕ یاد تہٕ طلبا تہِ تھاون یاد، انشاءاللہ، یُتھ تِم برونٛٹھ کُنتھ پتہٕ یِمن چیٖزن پٮ۪ٹھ محنت کرن۔ لوٗکن تام مزید یہِ واضح کرن، یُتھ زن انشاءاللہ یِم اصلاحٕکۍ تہٕ سُدھارٕکۍ ذمہ دٲری نِباونس اندر سانہِ خواتیٖن، سانہِ کورِ، سانہِ ہمشیرٕ کمر بستہٕ لبنہٕ یِن۔ گۄڈٕنِچ ذمہ دٲری یۄس أمِس سانہِ ہمشیرس چھِ، سانہِ بچی چھےٚ، سُہ گوٚو اصلاحِ ذات۔ ربن فرمو، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ گۄڈٕ بچٲیِو پنُن پان نارِ جہنم نِش۔ اذا وعظت فابدأ بنفسک۔ ییٚلہِ وعظ پرکھ، ژٕ کر پننہِ پانہٕ پٮ۪ٹھ شروع، فرمان حضرت حسن رضی اللہ تعالیٰ عنہ۔ اس لیے ییٚلہِ یہِ خاتوٗن اکھ، ییٚلہِ أسۍ أمۍ سٕنٛدِ سُدھارٕچ کتھ کرو، یہِ ییٚلہِ سُدھرے، یہِ سُدھریو نصف عالمِ انسانیت۔ اُمت نصف سُدھرے، ییٚلہِ اکھ خاتوٗن سُدھرے۔ خاتوٗنہِ ہٕنٛدِس سُدھارس اندر یُس تٔمِس ربن دیُت طریٖقہٕ کار، سُہ چھُ سُے، "وقرن فی بیوتکن ولا تبرجن تبرج الجاہلیۃ الاولیٰ۔" ساروی کھۄتہٕ چون سُدھار تہٕ اصلاح چھُ، ژٕ کرکھ پننِس گرس اندر قرار، غٲر ضروٗری طور آسکھ نہٕ آوارٕ تہٕ دربدر پھیران۔ تِکیازِ المرأة عورة، خاتوٗن چھےٚ چھُپنُک سامان۔ وَإِذَا خَرَجَتْ اسْتَشْرَفَهَا الشَّيْطَانُ، ییٚلہِ سۄ نیران چھےٚ، یعنی وۄپر مردن خٲطرٕ، تٔمِس چھُ شیطان تیٖژن نظرن اندر سجاوان، سۄ چھےٚ سماجس منٛز بڑٮ۪ن مصیبتن ہُنٛد باعث بنان۔ اس لیے أکِس خاتوٗنہِ چھُ لازم سۄ سمجھِ۔ خاتوٗن آیہِ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ آز یتھ زمانس منٛز یُس لبرلزم کِس ناوس پٮ۪ٹھ، بیٚیہِ فیمنزم کِس ناوس پٮ۪ٹھ یۄس خاتوٗن گرِ کڑنہٕ آیہِ، تمیُک نتیٖجہٕ کِتھ پٲٹھۍ چھُ؟ اگر تُہۍ وٕچھِو کرائم اگینسٹ وومن، یہِ پرٛژھتو تُہۍ فیمنسٹن سوال، دٔپتوکھ، تَلہٕ سا تُہۍ ؤنۍتو، یُس تُہۍ یہِ خاتوٗن چھِوُن آزاد کران، سۄ آزٲدی بڑے تس، مگر یُس تُہۍ کرائم اگینسٹ وومن، یعنی خواتیٖنن خلاف جرائمن ہٕنٛز مگرمچھ کے آنسو چھِو تراوان، تِم جرائم تہِ بڑے۔ تُہُنٛد یہِ سبق پرُن کتہِ چھُ کامیاب؟ تُہۍ چھِوُن سۄ مصیبتن لاگان کِنہٕ تُہۍ چھِوُن سۄ محفوٗظ کران؟ اتھ سوالس دیٖتو جواب۔ دُنیاہہِ فیمنسٹ چھُ اتھ نِش ہکا بکا، مگر سانہِ کورِ چھِ وُنہِ یہِ سمجھنس منٛز کمزوری۔ اسے عرض چھُ یِہوٚے کرُن، یۄس یہِ کورِ آز وننہٕ یِوان چھُ سانہِ، ہے، ژےٚ کیازِ چھِی گرس، یہ گھر کی چار دیواری ہمیں قبول نہیں ہے، میرا جسم میری مرضی، زن یتھ برِ صغیرس منٛز یِم نعرٕ أمِس خاتوٗنہِ دِنہٕ آے۔ مگر یاد گژھِ آسُن أمِس اُمت چہِ کورِ، خاتوٗنہِ دوٚپ، مےٚ دیٖتو حظ اجازت، بہٕ تہِ گژھٕ ہا شہیٖد۔ فرموس، الزمی بیتک ان اللہ سیرزقک الشہادہ۔ ژٕ کر گرِ قرار، اللہ تعالیٰ کری شہادت عطا۔ راوی دپان، أمِس خاتوٗنہِ ٲسۍ لوٗکھ پتہٕ زِندَے ونان شہیٖدہ، تِکیازِ أمِس ٲس شہادتٕچ بشارت دِژمٕژ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امیُک مطلب گوٚو، ییٚلہِ کوٗر بے جا آوارٕ پھیرنہٕ ورٲے پننِس گرس اندر چھِ قرار کران، یُس تہِ تٔمۍ سُنٛد ٹایم گرس منٛز چھُ نیران، سُہ چھُ جہاد۔ یۄس تہِ یہِ خاتوٗن اتھ حالتس اندر گُزرے، سۄ چھےٚ شہادت۔ ظاہر کتھ چھِ کہِ یہِ چھُنہٕ خسارُک سودا۔ دوٚیِم ذمہ دٲری یۄس أمِس خاتوٗنہِ پٮ۪ٹھ چھِ، سُہ چھُ ییٚمہِ ساتہٕ نِکہُک مقام چھُ واتان۔ نِکہٕ کِس مقامس پٮ۪ٹھ چھِ أمِس خاتوٗنہِ کہِ ژےٚ ہسا چھی نکاح کرُن، مگر ژٕ کس سۭتۍ کرکھ؟ پانے کٔرۍزیو غور کہِ اگر یِمن سٹیپن پٮ۪ٹھ اکھ خاتوٗن عمل پیرا روزِ، تٔمۍ سٕنٛدِ اکہِ اکہِ، یِم زن تٔمۍ سٕنٛدۍ جسچرز چھِ آسان، حرکات و سکنات چھِ آسان، تٔمۍ سُنٛد وۄتھُن بِہُن بنہِ ریفارمیشن تہٕ سُدھار، اصلاح۔ اکھ اکھ حرکت بنہِ تٔمۍ سُنٛد اصلاح۔ ژھوٚٹِس اندر کرٕ بہٕ عرض، ییٚلہِ یہِ باپردٕ خاتوٗن چھےٚ گرِ نیران، یۄس أمِس پٮ۪ٹھ نظر پٮ۪وان، بیٚکِس خاتوٗنہِ پیٚیہِ نظر، یۄس نہٕ پردٕ چھِ، تٔمِس چھِ دعوت میلان پردٕ کر۔ مرد یُس تٔمِس وٕچھان، تٔمِس چھِ دعوت میلان، چانہِ خٲطرٕ چھُنہٕ یہِ صحیح کہِ ژٕ کرکھ پنٕنۍ نظرٕ آوارٕ أمۍ وۄپر خواتیٖنن کُن۔ گوٚو، أمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ ادا چھِ پتہٕ بنان اصلاحی کوٗشش۔ ییٚمہِ ساتہٕ نِکہٕچ کتھ واتہِ، امہِ ساتہٕ چھِ أمِس خاتوٗنہِ ذمہٕ دٲری۔ فاظفر بذات الدین، دیندارس دِ ترجیح۔ اذا اتاکم من ترضون دینہ وخلقہ فزوجوہ۔ ییٚلہِ دیٖن تہٕ اخلاق رُت آسن، سُہ رشتہٕ کر قبوٗل۔ یہِ چھُنہٕ مردسٕے یوت خٲطرٕ۔ تمام شریعتٕکۍ احکام چھِ مردن ہٕنٛدۍ پٲٹھۍ خواتیٖنن ہٕنٛدِ خٲطرٕ تہِ، سوائے یُس تِمن دۄین منٛز اکھ أکِس سۭتۍ تتھ حُکمس خاص آسہِ کران، ییٚلہِ کانٛہہ شرعی دلیٖل آسہِ۔ اس لیے ییٚلہِ أمِس خاتوٗنہِ نِکاحُک موقعہٕ یی، تُہۍ کٔرِو پانے انداز۔ مےٚ چھِ الحمدللہ کینٛہہ تِم تہِ بٔچی وٕچھمَژ یِم دَپان، مےٚ حظ ووت نِکاحُک موقعہٕ، مےٚ ؤنۍتو میٛانہِ خٲطرٕ کیٛاہ لِسٹ چھُ یُس زَن بہٕ پنٛنِس خاندارَس نِش تَس محاسبہٕ کَرٕ یا تَس بارَس منٛز کَرٕ چیک، سُہ چھا یِمَن چیٖزَن پٮ۪ٹھ؟ تُہۍ کٔرِو پانَے اندازٕ، ییٚلہِ اَکھ خاتوٗن مُطالبہٕ کَرِ، میون خاندار، بہٕ چھَس نہٕ مُشرِکَس سۭتۍ نِکاح کرنہٕ خٲطرٕ تیار۔ سُہ ٲسۍتن you N اوُک جنرل سیکرٹری، تٔمۍ سٕنٛدِ خٲطرٕ چھُ مےٚ پننہِ محلُک سُہ صفٲیی کرمچاری قابلِ قبوٗل، یُس مانان آسہِ حقیٖقی معنن منٛز لا الہ الا اللہ۔ یہِ چھِ أمۍ سٕنٛز اصلاحی کوٗشِش۔ نتہٕ اگر دوٚپُن ڈاکٹر صٲب شرکس متعلق، یہِ گوٚو مولوین ہُنٛد زٲویجار۔ دوٚپُن انجینئر صٲب، دوٚپُس یہِ حظ چھُ بدعاتن منٛز مبتلا۔ دوٚپُن یہِ گٔے پیٖرن ہٕنٛز پرے، اَسہِ ما ؤنِو یِم فلسفہٕ۔ یِتھ پٲٹھۍ چھُ بگاڑ بڑان۔ بچی دوٚپُکھ، دوٚپہس، دپان چھی خاندار اکھ فرمٲیش، یَس سۭتۍ ژےٚ نکاح کرُن چھی، یُس خاطب چھون چھُ پیغامِ نکاح دِنہٕ وول، دپان چھی ڈُپٹہٕ تھاو کلس پٮ۪ٹھ، أسۍ کرو نکاح، مےٚ چھِ چٲنۍ یِہوٚے شکایت۔ دپان بہٕ چھَس نہٕ یہِ طالبٲنۍ راج ماننہٕ خٲطرٕ تیار۔ سوال چھُ، یہِ کلس پٮ۪ٹھ ڈُپٹہٕ تھاوُن، یہِ کٔمۍ شخصن یا کٔمۍ حکوٗمتن اوس ووٚنمُت؟ یہِ اوس فرماوان اللہ تعالیٰ، بیٚیہِ اوس یہِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے ییٚلہِ امہِ اندازٕ سۄ اتھ موقعس پٮ۪ٹھ دپہِ ہا کہِ مےٚ ہسا گژھِ یہِ بے نمٲزی سۭتۍ رشتہٕ کرنہٕ چھَس نہٕ بہٕ تیار۔ بہٕ چھَس دپان، رشتس چھُ مےٚ برکت ضروٗرت۔ بارک اللہ لکما و بارک علیکما و جمع بینکما بخیر۔ بے نمٲزی سٕنٛدِس گرس منٛز کۄس برکت آسہِ؟ اس لیے یہِ چھُ اکھ بوٚڑ بارٕ قدم أمِس خاتوٗنہِ ہُنٛد آسان سماج کِس سُدھارس خٲطرٕ، ییٚلہِ سۄ دیٖن، اخلاق، رٕتۍ عقاید پننہِ خٲطرٕ بنایہِ معیار، سٹینڈرڈ، بُنیاد پننِس رشتس خٲطرٕ۔ ترٛیٚیِم ذمہ دٲری سماج کِس سُدھارس خٲطرٕ أمِس خاتوٗنہِ، سُہ گوٚو تربیت الاولاد۔ ییٚلہِ ربن فرموو، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا، بچٲیِو پنُن پان بیٚیہِ پنُن اہل و عیال از نارِ جہنم۔ یہِ چھَنہٕ مردنٕے یوت ڈیوٹی، یہِ چھِ خواتیٖنن تہِ ذمہ دٲری۔ ییٚلہِ دُعا ہیٚچھناونہٕ آیہِ، رب ہب لی من الصالحین، نیکوکار اولاد، تمیُک عملی پہلو چھُ سُہ نیکوکار بناونٕچ تہِ کوٗشِش کرٕنۍ۔ یہِ چھَنہٕ مردنٕے ہٕنٛز ذمہ دٲری، یہِ چھِ خواتیٖنن ہٕنٛز تہِ ذمہ دٲری۔ ییٚلہِ دُعا ہیٚچھناونہٕ آو، ربنا ہب لنا من ازواجنا و ذریاتنا قرۃ اعین، کہِ پروردگارس منٛگُن، یِم اولاد بناو سانہِ خٲطرٕ چشمن ہٕنٛز ٹھنڈک۔ حسن بصری رحمۃ اللہ کوٚر بیان، دوٚپُکھ، مطلب گوٚو، ان یری اہلہ و ولدہ فی طاعۃ اللہ۔ چشمن ہُنٛد شہجار گوٚو، أسۍ وٕچھو اہل و عیال رب سٕنٛز فرمان بردٲری کران۔ یہِ چھَنہٕ مردسٕے یٲژ ڈیوٹی، یہِ چھِ خاتوٗنہِ ہٕنٛز تہِ ڈیوٹی۔ آز چھےٚ تِمن سانٮ۪ن ماجن ہٕنٛز دُبارٕ ضروٗرت، یِم نہ دارالعلومن منٛز آسہٕ پرِمژٕ، نہ آسہٕ تِمن ڈگری یونیورسٹی ہٕنٛز، مگر صُبحس تھاوہن تِم بچس چایہِ روٚستُے، دپہن، نمازِ ورٲے یی نہٕ پھِرنہٕ چاے۔ شامنس دپانس شۄنٛگ تہٕ فاقے، مگر نمازِ ورٲے یی نہٕ دِنہٕ بتہٕ۔ تِمن والداتن ہٕنٛز چھےٚ ضروٗرت۔ أکِس خاتوٗنہِ چھُ پتہ اولاد کیٛاہ گوٚو۔ بہٕ ہٮ۪کَے نہٕ تٔمِس یہِ واز پٔرِتھ، تٔمِس چھِ میانہِ کھۄتہٕ زیادٕ پتہ۔ مگر سوال چھُ، رب فرمان، "ثم لتسألن يومئذ عن النعيم"۔ امہِ پتہٕ یِیو تۄہہِ ضروٗر و ضروٗر تمہِ دۄہ، یعنی قیامت کہِ دۄہ، تمام نعمتن متعلق سوال کرنہٕ۔ سوال کرن وول آسہِ حضرت اللہ جل شانہ۔ أکِس خاتوٗنہِ کرو سوال، یُس ژےٚ ربن یہِ بچہِ دیُتنَے، ییٚلہِ أمِس متعلق ژےٚ آخرتس اندر رب کری سوال، کیٛاہ ژٕ چھکھا تتہِ تتھ سوالس جواب دِنچہِ پوزیشن منٛز؟ ژےٚ چھُیا تھوٚومُت یہِ تیار جواب؟ ژٕ ما چھکھ بچس دپان، ہے، یہِ ریش ژھُن کاسِتھ، ژٕ چھُکھ گژھان موٚت ہیوٗ؟ کورِ دپان، ہے، یہِ بُرقہٕ مہ کر اختیار، ژٕ چھکھ امہِ سۭتۍ بوٚڑ بنان۔ اگر یِمو نخرو سۭتۍ ژےٚ پنُن بچہِ جہنم چہِ وتہِ پٮ۪ٹھ لوگتھن، زٲنۍ زِ گۄڈٕ ٲسی اژُن ژےٚ، امہِ پتہٕ ما پیٚیہِ اژُن چٲنِس عیالس۔ اس لیے ثم لتسألن يومئذ عن النعيم۔ یاد تھاو، اتھ نعمتس متعلق یی آخرتس منٛز کرنہٕ ربس برونٛٹھ کنٮ۪تھ سوال۔ یۄس زن امہِ پتہٕ ژوٗرِم ذمہ دٲری أمِس خاتوٗنہِ پٮ۪ٹھ چھُ، سُہ گوٚو گرُک خیال تھاوُن۔ میون ٹایمر چھُ ونان 8 منٹ، تہٕ انشاءاللہ بحثس منٛز کرو نہٕ 1 منٹ ضایع۔ ژوٗرِم ذمہ دٲری چھےٚ، سُہ گوٚو گرٕ۔ أسۍ چھِ عام پٲٹھۍ بوزان اسلٲمی گرٕ، اسلٲمی گرٕ، اسلٲمی گرٕ۔ یہِ گژھِ پتہ آسُن، فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، "والمرأة راعية بيت زوجها ومسؤولة عنه"۔ خاتوٗن چھےٚ رٲچھ در، نگہبان، ذمہ دار امہِ خاندار سٕنٛدِ گرٕچ۔ تُہۍ وٕچھِو گرن اندر ڈیکوریشن، گرن اندر بانہٕ، گرن اندر بستر، گرن اندر سامان عیش و عشرت، یہِ سورُے، یہِ چھِ أسۍ پریکٹیکل تہِ زانان۔ یہِ چھُ سورُے آسان خواتیٖنن ہٕنٛز خواہش تہِ، تِہنٛزٕے پسند تہِ، تِہُنٛدُے جذبہٕ تہِ۔ اگر مردن تام آسہِ، تیٚلہِ آسن اکثر گرٕ خٲلی۔ مگر سوال چھُ، یُس یِمو چیٖزو سۭتۍ یہِ ڈیکوریٹ پنُن گرٕ کران چھِ ہن، کیٛاہ یہِ گرٕ چھا ذکر اللہ سۭتۍ ڈیکوریٹ کرنہٕ آمُت؟ کِنہٕ یہِ چھُ وٲران؟ کر تہٕ ژٕ کۭتیاہ ڈیکوریشن کرکھ؟ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، یتھ گرس منٛز نہٕ تلاوت آسہِ، یتھ منٛز نہٕ ذکر اللہ آسہِ، یتھ منٛز نہٕ رب سٕنٛز یاد آسہِ، سُہ گرٕ چھُ تباہ و برباد۔ اس لیے یہِ اسلٲمی گرٕ، امیُک مکلف اول، امیُک گۄڈٕنِچ ذمہ دار، یس پرٛژھنہٕ یی، سوال یی کرنہٕ، سۄ چھےٚ یِہوٚے خاندان۔ اس لیے چون گرٕ چھا اسلٲمی کِنہٕ نہ؟ اتھ سوالس روز جواب دِنہٕ خٲطرٕ تیار۔ پوٗنٛژِم ذمہ دٲری چھس، سُہ گوٚو دعاتن ہُنٛد تعاوُن۔ ژےٚ چھُے یہِ بچہِ سُہ کرُن تیار، سُہ گوٚژھ اکھ ریفارمر بنُن، سُہ مصلح بنُن، داعی بنُن، مربی بنُن۔ ژٕ دِ بٲیِس تعاوُن، ژٕ دِ خاندارس تعاوُن، ژٕ دِ پننٮ۪ن قرابت دارن تعاوُن، یِم زن ژٕ ییٚمہِ اُمتٕکۍ ریفارمرس بناوکھ۔ صحابہ رضی اللہ عنہمن ہٕنٛز کتھ ٲسۍتن یا تمہِ زمانہٕ پٮ۪ٹھ یتھ زمانس تام۔ الحمدللہ، اسہِ چھِ کلیت السلفیہ للبنات چی سۄ بچی، ییٚمہِ اتھ پٮ۪ٹھ لیوٚکھ، یِم زن بٔڑۍ شخصیات، تِہنٛزٕ ماجہِ۔ امہِ پتہٕ چھِ أسۍ وٕچھان سارنٕے یِمن شخصیاتن ہٕنٛدِس شخصیات بننس اندر چھُ ماجن ہُنٛد کردار آسان۔ تِکیازِ الام مدرسہ، ان اعددتها اعددت شعبا طیب الاعراق۔ وننہٕ آو کہِ موج چھےٚ مدرس، اگر ژٕ سۄ تیار کران، ژٕ چھُکھ سٔنۍ مضبوٗط موٗلہٕ وول قوم تیار کران۔ اس لیے یِم زن یِم بٔڑۍ بٔڑۍ دُعات چھِکھ أسۍ وٕچھان، علماء چھِکھ وٕچھان، مربیٖن چھِکھ وٕچھان، مصلحیٖن چھِکھ وٕچھان، تِمن چھِ پتہٕ کنٮ۪تھ آسان خواتیٖن۔ أسۍ چھِ عام پٲٹھۍ بوزان، پرٛٮ۪تھ کٲنٛسہِ أکِس بٔڑِس مردس پتہٕ کنٮ۪تھ چھِ اکھ خاتوٗن آسان۔ ییٚلہِ أسۍ وٕچھو مصلحیٖن، اُمتٕکۍ سُدھار کرن وٲلۍ تہٕ یژھن وٲلۍ، کیٛاہ تِمن پتہٕ کنٮ۪تھ چھےٚ نا خواتیٖن آسان؟ امہِ پتہٕ گوٚو ڈائریکٹلی پانہٕ کرٕنۍ امر بالمعروف تہٕ نہی عن المنکرٕچ کٲم۔ خواتیٖنن ہٕنٛز شیٚیِم ذمہٕ دٲری، سورۃ التوبہ، آیت نمبر 71۔ والمؤمنون والمؤمنات بعضهم اولیاء بعض۔ مومن مرد تہٕ مومن خاتوٗن چھِ اکھ أکۍ سٕنٛدۍ دوست، ایمٲنی ماے محبتس منٛز آسان۔ دۄشوے کیٛاہ کران؟ یأمرون بالمعروف وینہون عن المنکر۔ دۄشوے چھِ رٕژرُک حُکم کران، دۄشوے چھِ بُرٲیو نِش منع کران۔ گوٚو یہِ خاتوٗن ییٚتنَس آسہِ، أمِس پٮ۪ٹھ تہِ چھُ عائد گژھان، من رأى منكم منكرا فليغيره بيده۔ سالس ییٚلہِ گژھکھ، تتہِ چھکھا منکر پانہٕ کران کِنہٕ بیٚین تہِ چھکھ منکرو نِش منع کران؟ تعزیتس ییٚلہِ گٔیکھ، تتہِ ما کٔرٕتھ پانہٕ نافرمٲنی کِنہٕ بیٚین تہِ کوٚرُتھ ترغیب، مہ کٔرِو نافرمٲنی؟ مجلسن منٛز ییٚلہِ بیٖٹھکھ رشتہٕ دارن ہٕنٛزن، تتہِ ما ٲسٕکھ پانہٕ تہِ غیبت کران کِنہٕ بیٚکٮ۪ن تہِ ٲسٕکھ دپان، یہِ اپُز، یہِ غیبت، یہِ لعن طعن، یہِ چغل خوری، امہِ نِش کٔرِو پرہیز؟ چھےٚ براہ راست أمِس خاتوٗنہِ ہٕنٛز ذمہٕ دٲری۔ سٔتِم ذمہٕ دٲری گٔیَس، سُہ گوٚو تعلیٖم و تربیتس منٛز پانہٕ۔ الحمدللہ، اکھ زمانہ اوس، اَسہِ ٲسۍ اتھ بارس منٛز واریاہ پتھ، مگر ییٚمۍ جماعتن کٔرۍ الحمدللہ وٕنکیٚنس تہِ معلمات تیار، یِم وٕنکیٚنس تربیت چھِ بیٚکٮ۪ن خواتیٖنن کران، تِم خواتیٖن تہِ بنے وٕنکیٚنس مربیات، تربیت کرن واجنہِ۔ اسے یہِ تعلیٖم و تربیتس منٛز یُن أمِس خاتوٗنہِ ہُنٛد۔ امہِ پتہٕ ہیٚچھناوُن صحیح عقاید گٔے کیٛاہ، صحیح عبادات گٔے کیٛاہ، صحیح اخلاق گوٚو کیٛاہ۔ یہِ چھےٚ تٔمۍ سٕنٛز اصلاح اُمتس اندر براہ راست کوٗششہِ ہُنٛد اکھ حصہٕ آسان۔ ٲٹھِم چھِ أمۍ سٕنٛز ذمہٕ دٲری آسان، سُہ گوٚو رٕژن کوٗششن اندر یُن بکار۔ مثال کے طور پر، آز چھِ اجتماع، کُنہِ جایہِ چھِ تِژھ تہِ ضروٗرت، یہِ دَپہِ خاندارس، "ژٕ گژھ، بہٕ کرٕ فلٲنۍ کٲم۔" یِتھَے پٲٹھۍ یَتھ چھُ مال ضروٗرت، میون مال گوٚو اَتھ خٲطرٕ آیتن۔ یِتھَے پٲٹھۍ مُختٔلِف محنتہٕ یِم زَن خٲرٕ چھِ آسان، تِمن محنتن اندر پنُن تعاوُن دیُن، بکار یُن۔ امہِ پتہٕ چھِ پتہٕ نٔیِم ذمہٕ دٲری، تِم گٔے اُمت چہِ لیولہِ پٮ۪ٹھ اصلاحی کوٗششہِ۔ یِمن منٛز أسۍ وٕچھان چھِ بعض تِم خواتیٖن یِمو تِم کِتابہٕ لیچھِ، یِم آز علماء چھِ پران، تِم تحقیٖقی کِتابہٕ۔ امہِ پتہٕ چھِ تِم سُہ تحقیٖقی علم برونٛٹھ کُن لوٗکن تامتھ واتناوان۔ یِتھے پٲٹھۍ چھِ تِم خواتیٖن یِمو ادارٕ ترٲوۍ، الحمدللہ سانہِ یِم جماعتن یِم زن یِم بچی تیار کرِ، تِم تہِ چھِ وٕنکیٚنس ادارٕ تراوان۔ امہِ پتہٕ تتٮ۪تھ تعلیٖم و تربیتٕکۍ انشاءاللہ بوٚڑ بارٕ سُہ تِم مراکز کھڑا کران۔ دٔہِم تہٕ آخری ذمہٕ دٲری، سُہ گوٚو حقیٖقی معنن منٛز یُس اکھ بوٚڑ بارٕ فضلٕچ ضروٗرت چھےٚ پرٛٮ۪تھ کُنہِ رٕژرس خٲطرٕ تہٕ خٲرس خٲطرٕ، سُہ گوٚو اللہ تعالیٰ ہس کُن کرُن رجوع۔ تِکیازِ سُے سُدھرِ تی یتھ سُدھارِ حضرت اللہ جل شانہ۔ حقیٖقی مُصلح چھُ حضرت اللہ جل شانہ۔ اس لیے دعا کرُن، اللهم اصلح احوال المسلمین۔ اے اللہ، سُدھار مُسلمانن ہٕنٛدۍ حالات۔ یِتھ پٲٹھۍ مردٕ سُنٛد دعا گژھِ آسُن، تِتھے پٲٹھۍ گژھِ یہِ خواتیٖنن ہُنٛد تہِ دعا آسُن، رۄبس کُن رجوع کرُن کہِ رۄبِ کائنات کٔرِن ییٚمہِ اُمتٕکۍ حالات درست، چاہے عقائدن ہٕنٛدِس بارس منٛز ٲسۍتن یا عباداتن ہٕنٛدِس بارس منٛز ٲسۍتن یا اخلاقیاتن ہٕنٛدِس بارس منٛز ٲسۍتن۔ یِمنٕے کلماتن پٮ۪ٹھ کرٕ بہٕ اختتام، چونکہ الحمدللہ میانہِ ٹائمر مطابق گٔے برابر 40 منٹ، تہٕ یہِ چھُ شُکُر کہِ آز یُس وُنِس تامتھ لایقِ تحسین قدم چھُ، سُہ چھُ وقتٕچ پابندی۔ دعا کرو پروردگارا، یِم ییٚمہِ کانفرنسٕکۍ روحِ روان چھِ، تِمن سارنٕے ہٕنٛز یہِ کوٗشِش کر قبوٗل۔ بیٚیہِ یِم یتھ اندر خدمت گار، پروردگارا، تِمن سارنٕے خدمت گارن ہٕنٛز یہِ خدمت کر قبوٗل۔ بیٚیہِ یِم یتھ تعاوُن دِنہٕ وٲلۍ، پروردگارا، تِہُنٛد سُہ تعاوُن تہِ کر قبوٗل۔ بیٚیہِ ییٚتہِ پرن وٲلۍ، پروردگارا، پرن والٮ۪ن ہُنٛد تہِ کر قبوٗل۔ بیٚیہِ یِم بوزن وٲلۍ، رۄبا، تِہُنٛد بوزُن تہِ کر قبوٗل۔ بیٚیہِ کر اَسہِ دُنیا و آخرت کِس خیرس اُمیدوار، اَسہِ دِ دُنیا و آخرت کیو شرو نِش نجات۔ یِمو تہِ سوالہِ دعا کوٚرمُت، رۄبا، تِہِنٛدۍ نیک حاجات کر روا۔ وصلى الله وسلم وبارك على عبده ونبينا محمد وعلى آله وصحابته أجمعين.